بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ بچو، سون موضوع چھُ آز مےٚ تہِ توٚگ نہٕ کینٛہہ، جماعت چھِ نٔیمہِ ہٕنٛز۔ اَسہِ چھُ یَتھ افسانَس منٛز یُس واقعہ باونہٕ آمُت چھُ، سُہ لیکھِو پننٮ۪ن لفظن منٛز۔ یُس یَتھ افسانَس منٛز پرنہٕ آمُت چھُ، سُہ چھُ اَسہِ لیکھُن پننٮ۪ن لفظن منٛز۔ افسانہٕ مےٚ تہِ توٚگ نہٕ کینٛہہ باپتھ چھِ اختر محی الدین صٲبن اکھ دلچسپ واقعہ ژورمُت، یتھ منٛز اکھ انسان لالچہِ تہٕ ہوسُک شکار سپدِتھ انسٲنیت نِش اتھٕ چھِ چھلان۔ یہِ کٔمۍ چھُ لیوٗکھمُت؟ اختر محی الدیٖنن۔ افسانس منٛز چھِ رٲوی سُنٛد ہمسایہِ محمد تِلہٕ وٲنۍ۔ رٲوی سُنٛد ہمسایہِ کُس چھُ؟ محمد تِلہٕ وٲنۍ۔ تِلہٕ وٲنۍ کار کرن وول شخص، کُنُے زوٚن عیال روٚستُے پننِس تِلہٕ وٲنۍ دانٛدس بٔدرِس سۭتۍ أکِس پہرس منٛز روزان۔ کتھ منٛز چھُ روزان؟ أکِس پہرس منٛز۔ أمِس چھِنہٕ عیال ویال کِہیٖنۍ۔ محمد تِلہٕ وٲنِس چھُنہٕ کٲنٛسہِ سۭتۍ وۄتھُن بِہُن، صرف تِلہٕ وٲنۍ وانس منٛز پننِس دانٛدس سۭتۍ کتھٕ کران۔ دپان، أمِس چھُنہٕ کٲنٛسے سۭتۍ، صرف چھُ یہِ تِلہٕ وٲنۍ وانس منٛز پننِس دانٛدس سۭتۍ کتھ کران۔ زیادٕ کھۄتہٕ زیادٕ اوس کٲنٛسہِ سۭتۍ بٔدرِس مُتعلق کتھٕ کران۔ محمد تِلہٕ وٲنۍ ییٚلہِ موٗد، محمد تِلہٕ روو صرف بٔدرِس۔ دپان، ییٚلہِ محمد تِلہٕ وٲنۍ موٗد، سُہ کس روو؟ بٔدرِس۔ دانٛدس اوس بٔدٕر ناو، بٔدرِس روو سُہ۔ تہٕ سُہ روٗد کُنُے زوٚن بِچور تتھ پہرٕ کھۄپرِس منٛز۔ کتھ منٛز روٗد؟ سُہ روٗد کُنُے، بٔدٕر روٗد تتھ کُنُے زوٚنُے تتھ پہرٕ کھۄپرِس منٛز۔ محمد تِلہٕ وٲنۍ مٔرِتھ آیہِ کم تام نفر محمد تِلہٕ وٲنِن ٲشناو تٔمۍ سُنٛد حصس رسس مٲلِک لاگنہِ۔ کسٕنٛدِس حصس رسس مٲلِک لاگنہِ؟ محمد تِلہٕ وٲنِس۔ ییٚلہِ زن اوٚتام تٔمِس کانٛہہ ٲشناو اوس نہٕ۔ دپان، اوٚتامَتھ اوس نہٕ کٕہٕنۍ ٲشناو۔ ییٚلہِ سُہ موٗد، تس گٔے پتہٕ ٲشناو زِندٕ۔ کم تام وۄپر ٲشناو، دوٗر دراز۔ یِمو ٲشناوو سوٚمبرو پنچاٹھ حصہٕ بٲگراونہٕ باپتھ تہٕ پرٛٮ۪تھ کانٛہہ اوس یژھان زِ دانٛد گوٚژھ می نتہٕ می حصہٕ یُن۔